تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ اکھ آکاشے، بیٛاکھ نقاشے، ترٛاکھ گرس رٲچھ، یِمن ترٛٮ۪ن چھُ کُنُے ناو۔ اکھ آکاشے، گانٹھ، بیٛاکھ نقاشے، شِشر گانٹھ، ترٛاکھ گرس رٲچھ، گانٹھ، تَتھ چھِ وَنان، یُس زَن تور تھاوان چھِ، تَتھ تہِ چھِ وَنان گانٹھ۔ تہٕ اَتھ چھُ جواب گانٹھ۔ اندر کُٹھِ گندروٕ 12، تِمے بِہِتھ تاہ بہٕ تاہ۔ نٮ۪بر کُٹھِ گندروٕ 12، تِم تہِ بِہِتھ تاہ بہٕ تاہ۔ دند۔ دند ووٚن ساروی ٹھیٖک، واریاہو لیوٗکھ اَمیُک جواب ٹھیٖک۔ وۄنۍ یِمن نہٕ توٚگ، تِمو لیوٗکھ نمسکار، تِمو کٔر پریز، مگر جواب ووٚنُکھ نہٕ کٲنٛسہِ کِہیٖنۍ تہِ۔ صرف چھُ 55 نفرو دیُتمُت جواب اَمیُک۔ اس لیے ٲسِو وٕچھان یِم پرٛژھٕ، یِم روزنو تۄہہِ یاد۔ دوٚیمہِ لٹہِ پرٛژھو بہٕ تۄہہِ یِم پرٛژھٕ۔ بوٗزِو أزچہِ نَوِ پرٛژھٕ۔ بک بک کروُن جاناوارا، ٹک ٹک بوٗزمَس مے۔ ٲس کِنۍ ترٛاوان مۄدُر پونیا، ؤنۍتو کیٛاہ؟ ان منا کر فنا، رچھُن چھُے بوٚڑ گۄناہ، ؤنِو کیٛاہ؟